چھا؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ میں اور میری بہن کھیتی میں آئی ہے، ہمیں کھیتی سے کھیرے اور بینگن لے کے جانے۔ آپ لوگ ویڈیو پہ بنے رہنا، چینل پہ نئی ہو تو چینل کو سبسکرائب کرنا، آپ لوگوں کو بھی پتہ چلے گا میں کتنے کھیرے گھر لے کے جاؤں گی۔ دانہِ والا گٔمٕژ بٔڑ۔ ہاکَس کیٛاہ گوٚمُت یہِ؟ مےٚ چھُ آب بَرُن۔ ہے ٹھیلہٕ۔ یہِ گۄڈٕ چھُ نیران، یہِ چھُ آسان پھِرِتھ گوٚمُت اَسہِ۔ یہِ اَسہِ کیٛاہ گوٚو یہِ بیول اَدلہٕ بدلہٕ؟ اَسہِ ٲسۍ کرٛہِنۍ وانٛگَن آسان۔ خبر کیٛاہ وانٛگَن۔ یِمَن چھِنہٕ أرۍ وانٛگَن مگر۔ کرٛہِنۍ وانٛگَن گٔے أرۍ۔ مَرژٕوانٛگَن ٲسۍ سٲرسٕے ؤتھمٕتۍ یَپٲرۍ، مگر گژھِ ہے روٗد آسُن۔ اگر روٗد پیٚیہِ ہے نا، روٗد اگر پیٚیہِ ہے نا، سُہ اوس مَرژٕوانٛگَن کۭتیٛاہ وۄتھان۔ مَرژٕوانٛگَن زٕ ترٛےٚ اَنَے گَرٕ خٲطرٕ، لۄکٹی لۄکٹی اَنو۔ نہ، مےٚ چھِ تھٲومٕژ چَپٕلۍ کٔڑِتھ ییٚمہِ جایہِ۔ ییٚتھۍ منٛز تھاوٕ مَرژٕوانٛگَن ٹھیلسٕے منٛز۔ تیٚلہِ تھاوو پَتھر تام، پَتہٕ تھاوو، تُلُکھ تھوٚد۔ یہِ چھُ ہاکَس دَوا چھوٚکمُت۔ مازِنۍ کُلۍ کِتھۍ گٔمٕتۍ، اَصٕل پھَگٕر ہی گٔمٕتۍ۔ لٲر وٕچھوا یَتھ؟ ہۄتھ وارِ منٛز تہِ آسان نا لٲر، یَتھ چھِ زَرِ اَکھ زٕ۔ یہِ چھُ مگر لۄکُٹ۔ کٔڑوَے؟ وَلہٕ ژیر گوٚو، ہۄتھ وارِ منٛز گژھو وۄنۍ۔ تَتہِ اَنو لٲر تُلِتھ، کۭتیٛاہ لٲر نیرَن تَتہِ۔ روٗد اگر پیٚیہِ ہے نا، سبزی وۄتھِ ہے، وانٛگَن، ٹماٹر وۄتھان اَصٕل، لٲر وۄتھان۔ مطلب، وۄنۍ نیرو أسۍ ییٚتہِ، گژھو أسۍ بیٚکِس وارِ منٛز۔ تَتہِ تُلو أسۍ لٲر، وٕچھو کۭتیٛاہ لٲر نیرَن تَتہِ۔ اب ہم دوسری کھیتی میں بھی آئے ہیں، یہاں سے ہم کھیرا لے کے جائیں گے۔ آپ لوگ دیکھنا ہم کتنے کھیرے نکالیں گے۔ مطلب بیٚکِس گۄڈٕ دِمو ییٚمہِ سایڈٕ، فصلہٕ سایڈٕ نظر، یورٕ چھِ کٔمی، یورٕ چھِ گٔنِر، پَتہٕ لَگہِ نہٕ اَتھِ کِہیٖنۍ شامَن یورٕ۔ بسم اللہ الرحمن الرحیم۔ أکِس ہا چھُ بَنیومُت یہِ لٲر دٲدر، یہِ کہِ بیٚیہِ اَکھ تہِ ہاے۔ یہِ کَڑٕ یہِ ہیوٗ۔ یہِ چھُ مگر بوٚڑ۔ یِم کیٛاہ لٲرا؟ بٲتلہِ لٲر۔ بسم اللہ الرحمن الرحیم۔ دِس وارٕ نظر، وَلَے، وٕچھ ییٖتِس کالَس یَتھ ما آسہِ کانٛہہ۔ بسم اللہ الرحمن الرحیم۔ لۄکٕٹۍ أڑۍ۔ ترٛےٚ۔ کَتہِ چھِ یہِ ترٛاوکھا یَتھ منٛز؟ روٗد لَو اگر پیٚیہِ ہے نا، سٲری ٹماٹر وۄزلہٕ ہن۔ ییٚتہِ چھِ وۄزلیمٕتۍ یِپٲرۍ۔ شکر الحمدللہ، اتنے سارے کھیرے اپنی کھیتی کے۔ شکر اللہ کا، اتنی ساری سبزی تو نکلتی ہے۔ اب ہم گھر نکلیں گے۔ اگر آج کی ویڈیو میرے ویورز کو اچھی لگی تو چینل کو سبسکرائب کرنا اور نیکسٹ ویڈیو کے لیے ویٹ کرنا۔ آپ لوگوں کے لیے میں اچھی اچھی ویڈیو لے کے آؤں گی، کھیتی کے بھی اور ہر چیز کے بھی۔ یہ ہے ہماری کھیتی۔ ہماری کھیتی کس کس کو پسند آئی، کمنٹ میں ضرور بتانا۔ ماشاءاللہ، ہماری کھیتی تو بہت ہی اچھی ہے۔ اللہ تعالیٰ ہر ایک کھیتی میں برکت کرے، آمین، اور ہماری کھیتی میں بھی برکت کرے۔ چلو، اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں، تب تک کے لیے اللہ حافظ۔